یِمَن سۭتۍ گٔے بیٚیہِ تہِ جمٲژ أکہِ أکہِ ژَجہِ تِم جمٲژ سارے ییٚلہِ اٮ۪لٮ۪کشَن ڈی ڈی سی لوٚڑُکھ سُہ لوٚڑُکھ اِکوَٹہٕ تۄہہِ لُکَن دیُتہو دۄہ مگر خٲر تُہۍ اوٚو نہٕ ییٚتہِ دھوکَس منٛز اِسلیے چھُسو بہٕ تۄہہِ مُبارکباد دِوان کیٛازِ تۄہہِ کوٚرمُت تَمہِ ساتَن چھُ فضل دیٖن صٲب کامیاب یا یِمَے عرفان صٲب یا یِم باقٕے صٲب کیٛازِکہِ تۄہہِ اوسوُ توٚرمُت فِکرِ شاید کیٛازِ تُہُنٛد ذہن چھُ واریاہ کٕلیَر کہِ یہِ ہا چھُ دھوکہٕ راتھ سَتَتھ تہٕ پانٛژھ تٕرٛہ اے حد یی خٲلی سُپریٖم کورٹ یِم لیٖڈَر نہ ہٮ۪کَن نہٕ دِتھ کینٛہہ یِمو باقیو جمٲژو حظ لوٚڑ اٮ۪لٮ۪کشَن مگر تِمَن تہِ توٚر فِکرِ اَتھ اَفزَس نیرِ نہٕ واریاہ کال کہِ تِم آیہِ وارٕ وارٕ نٮ۪بَر راتھ وٕچھ مےٚ ڈاکٹر فاروق عبداللہ وَنان ہے اَسہِ سۭتۍ کَر اوس کانٛہہ أسۍ حظ چھِ زٕے جمٲژ أسۍ لَڑو یِکوَٹَے کیٛازِ لَڑو یِکوَٹَے کیٛازِ اگر یِم یِکوَٹ لَڑَن نہٕ کینٛہہ یِم کَرَن اَکھ پوٗنٛچھ ننٛگ ہے ژٕ کٔژِ بَجہِ رٲژ سٕنٛز سَنٛکھیا بہٕ کٔژِ بَجہِ رٲژ سٕنٛز سَنٛکھیا الطاف بُخاری تہٕ اپنی پارٹی نہ راتھ تہِ سَمکھان کینٛہہ أسۍ حظ بَبانہِ ڈول سَمکھان بیٚیہِ ہا تٔتھۍ سَمکھان یہِ ہسا یِمَن راتھ تہِ سَمکھان أسۍ ہا ہِندُستان کِس ؤزیٖر اعظمَس سَمکھان أسۍ ہا ہِندُستان کِس ہوم مِنِسٹر سَمکھان سٲنۍ مَسلہٕ تِمنٕے سۭتۍ اَسہِ کٔمۍ نیوٗ ترٛٹھ سَتَتھ اَسہِ کٔمۍ نیوٗ پانٛژھ تٕرٛہ اے اَسہِ نیوٗ نہٕ اَمریٖکاہَن کینٛہہ اَسہِ نیوٗ نہٕ لَندَن کینٛہہ اَسہِ اگر نیوٗ اَسہِ نیوٗ دِلہِ والیو تَمے بی جے پی یَن یُس بی جے پی محبوٗبا جی نَکھَس پٮ۪ٹھ یور آے محبوٗبا جی شرم کَر چانہِ پارٹی منٛز ٲسۍ نہ لیٖڈَر تَمہِ ساتَن یِمو ژےٚ وَنے یہِ زَہر مہٕ پھٲلٲیِو ییٚتہِ اللہ تعالیٰ ہَس نِش چھُو جواب دیُن تَمہِ ساتَن کیٛاہ ووٚنوُ تَمہِ ساتَن کیٛاہ کَتھ کٔرٕو آز چھُوا وَنان تہِ یہِ بی جے پی یَس تَمہِ دۄہ چھُو بیان دِوان ییٚمہِ دۄہ تِمَن ہُتہِ کَمزور آسہِ پُشَن گٔمٕژ تَمہِ دۄہ چھُو وَنان سُہ کَتھ ییٚتہِ ییٚمہِ سۭتۍ تِمَن تَتہِ ووٹ مِلان کیٛاہ گوٚو کۭتِس کالَس ؤنِو اَسہِ یہِ دھوکہٕ ژٕ حظ چھَکھ موج اَکھ تہِ ژٕ سونٛچ یِمَن نوجوانَن ژٕ جذبٲتی طور یہِ تکلیٖف چھَکھ دِوان محبوٗبا جی یہِ چھُنا پوٚز تُہۍ ییٚمہِ ساتَن زٕ ساس زٕہَس منٛز اٮ۪لٮ۪کشَن لوٚڑوُ تۄہہِ دوٚپوُ أسۍ کَرو اِتاب یُس چھُ ییٚتہِ أکِس سٮ۪کشَنَس پٮ۪ٹھ أکِس جمٲژ پٮ۪ٹھ أکِس طبقَس پٮ۪ٹھ سُہ کَرو ختم تَمہِ جمٲژ ہِنٛدۍ لیٖڈرَن گیٖلٲنی صٲبَن تُلیٛانو نہ تُہۍ نَکھَس پٮ۪ٹھ تٔمۍ ہا مَشرایو مایسیوٗمُک قتلہِ عام تہِ ییٚمہِ ساتَن مایسیوٗمَس منٛز قتلہِ عام تۄہہِ کوٚرُکھ تِمو مَشرایو مولانا فاروقُن قتلہِ عام تہِ چلو دَپیٛاو خبر یِمَن شیخ خانٛدانَن یہِ